السلام علیکم۔ آز حظ درٛاے أسۍ ٹھنڈی چھاونہِ، گرمن حظ کوٚر زور۔ نفسن ییٚلہِ تتہِ بارو دیُت، بنو کیٛاہ اسہِ یوکُن تہِ کٔرۍتو غور۔ جل جل حظ کوٚر مےٚ نوٗڈل بناونُک سنز، تِکیازِ یہِ حظ گژھان تیار مِنٹن منٛز۔ امہِ خٲطرٕ ہسا نیوٗ اسہِ اکھ گنڈٕ، اوٚڑ شِملہ مرژٕوانٛگن، اَڑِ منٛز تہِ اوٚڑ ہسا بند گوبی۔ نظارُک لطف تُلان تُلان ہسا کٔر مےٚ یِمن یاوٕ پٲٹھۍ ٹکہٕ ٹُکٲے۔ یُتُے نسا کیٛاہ، تھٲیِو سا تُہۍ نظر۔ وۄنۍ ہسا نِمو زٕ ژور سبز مرژٕوانٛگن، بیٚیہِ ہسا نِمو اکھ مُٹھا گنڈٕ پٔژ۔ یِمن تہِ ہسا کرو شرٛاکہِ سۭتۍ سٮ۪زر۔ امہِ پتہٕ ہسا نِمو نٮ۪صٕف گازر۔ اتھ تہِ کیٛاہ کرو وۄنۍ؟ تَلہٕ سا مےٚ سۭتۍ ؤنِو، ٹکہٕ ٹُکٲے ہسا۔ امہِ پتہٕ ہسا نِمو أسۍ اکھ بانہٕ، تتھ منٛز ہسا ترٛاوو 2 کپ آب۔ تمہِ پتہٕ ہسا نیٖزیو پننہِ پسنٛد ہُنٛد کانٛہہ تہِ نوٗڈل تہٕ ترٛٲیزیو أتھۍ منٛز۔ پٮ۪ٹھٕے ہسا ترٛاووس نُنہٕ کھسا بیٚیہِ تِلہٕ چمچہٕ اکھ زٕ۔ دھیرے دھیرے ہولے ہولے ہسا دِموس وۄنۍ کھلنہِ رژھا۔ اتٮ۪ن تھٲیِو دھیان، خٲلی چھِ نوٗڈل 80% تام کُک کرٕنۍ۔ امہِ پتہٕ ہسا چھلوکھ ٹھنڈٕ آبہٕ سۭتۍ تہٕ تھاووکھ سایڈس۔ وۄنۍ نِمو أسۍ اکھ تٲو، تتھ منٛز ترٛاوو اوٚڑ گرٛونٛڈ تیٖل، ترٛٲیِس وۄنۍ اکھ بٔرِتھ چمچہٕ دٔگِتھ رُہن۔ سۭتی ہسا ترٛاووس تِم کترٲوِتھ مرژٕوانٛگن تہٕ گنڈٕ۔ کھلنہِ رژھا دِتھٕے ہسا ترٛاووس پٮ۪ٹھٕے شِملہ مرژٕوانٛگن، گازر تہٕ بیٚیہِ بند گوبی۔ وۄنۍ ہسا کرون یہِ اصٕل پٲٹھۍ 1-2 مِنٹن تام کُک، ییٖتِس کالس ہسا یِم تھوڑا نرمن۔ ترٛٲیتوس وۄنۍ 1 چمچہٕ سوے ساس، 1 چمچہٕ ٹومیٹو کیچپ، 1 چمچہٕ ریڈ چِلی ساس، بیٚیہِ ہسا 1 چمچہٕ گرین چِلی ساس، رژھِ ہنا مرژٕ پاوڈر، 1 چمچہٕ سِرکہٕ ترٛٲوِتھ ہسا رلاوُن اصٕل پٲٹھۍ۔ وۄنۍ ہسا کروس پٮ۪ٹھٕے نوٗڈلن ہٕنٛز بارش تہٕ بڑٕ آرام آرام سان ہسا کرون یہِ مِکس۔ سۭتی ہسا ترٛاووس زخمن نُن چھکھا تہٕ بیٚیہِ ہسا سُہ گنڈٕ پٔژ۔ رلٲوتون وۄنۍ بیٚیہِ تہٕ أتھۍ سۭتی گژھِ یہِ تیار۔ تہٕ أتھۍ سۭتی ہسا پھیوٗر مےٚ یہِ پلیٹن پٮ۪ٹھ تہٕ اتھ ہسا کٔرٕکھ ترٛیش۔ اتھ ہسا ٲس مزٕ بلاے گٔمٕژ۔ چلو بِہِو تیٚلہِ، اللہ حافظ۔